تُہۍ ؤنۍ تو جناب، یہِ چھُ کُل چھُ یہِ ٹیریکس گالا، مگر ژوٗنٛٹھ وٕچھتو کیٛاہ چھُ یَتھ۔ یَتھ مُتعلِق ؤنۍ تو، یہِ کُس ژوٗنٛٹھ چھُ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ ٲسۍ وٕنکیٚس أکِس باغس منٛز آمٕتۍ اور گرٛوور سُنٛد ناو ہٮ۪مو نہٕ أسۍ کینٛہہ۔ بیٚیہِ ییٚمۍ یہِ پلانٹ مٹیٖریل دیُتمُت چھُ، تٔمۍ سُنٛد ناو تہِ ہٮ۪مو نہٕ أسۍ کینٛہہ۔ أمۍ چھِ یِم کُلۍ أنۍمٕتۍ، تٔمۍ ووٚن أمِس، یِم ہسا چھِ ٹیریکس گالا۔ ٹیریکس گالا ییٚلہِ أمۍ لٲگۍ، أمۍ لوگ یہِ تقریٖباً 150 کُلۍ لٲگۍ أمۍ تِم۔ اَتھ درٛاو یُس، مئی 2025 منٛز لوگ أمۍ یہِ باغ۔ اور اَتھ درٛاو گۄڈٕنِکۍ ؤری درٛاو أکِس کُلِس ژوٗنٛٹھ۔ تُہۍ وٕچھتو یہِ ژوٗنٛٹھ کیٛاہ چھُ۔ کیٛاہ یہِ چھا ٹیریکس گالا؟ اَتھ چھا گۄڈٕنِکۍ ؤری یِوان اِشوٗ چھُ یِوان اَتھ، کلر اِشوٗ چھا گۄڈٕنِکۍ ؤری اَتھ یِوان؟ اَتھ مُتعلِق ؤنۍ تو، کانٛہہ اِنفارمیشن دیٖتو اَتھ مُتعلِق کہِ کیٛاہ یہِ چھا واقعی ٹیریکس گالا؟ اَتھ چھا پرابلم صرف کلر پرابلم؟ اور بیٚیہِ ؤنۍ تو، بیٚیہِ ؤری، نیکسٹ ؤری کیُتھ فروٗٹ آسہِ اَتھ؟ یَتھ آسہِ ریڈ کلرُک فروٗٹ کِنہٕ یَتھ آسہِ بیٚیہِ ؤری تیُتھُے فروٗٹ؟ یا ؤنۍ تو، یہِ ما چھُ دھوکہٕ؟ یہِ ما چھُ ییٚمِس زٔمیٖندار بٲیِس سۭتۍ گوٚمُت دھوکہٕ؟ أمِس ما چھُکھ ٹیریکس گالا کِس ناوَس پٮ۪ٹھ بدل کانٛہہ فروٗٹ، یہِ بدل کانٛہہ کُل دِنہٕ آمُت؟ أسۍ کَرو نہٕ یَتھ منٛز یہِ ناو مٮ۪نشَن کینٛہہ، یہِ کٔمۍ چھُ لوگمُت، یہِ باغ کٔمۍ چھُ لوگمُت اور یہِ باغ کَتہِ چھُ لٲگِتھ، تہِ تہِ کَرو نہٕ أسۍ مٮ۪نشَن کینٛہہ، یہِ تھاوو أسۍ کھٔٹتھٕے۔ تِکیٛازِ أمۍ زٔمیٖندار بٲے کٔر واریاہ زیادٕ محنت اَتھ ؤریَس۔ مئی 2025 منٛز لوگ أمۍ یہِ باغ، واریاہ درٛوٚگ گوٚو أمِس یہِ باغ، کُلِس 150 چھِ أمِس۔ أمِس آو وَننہٕ، یہِ ہسا چھُ ٹیریکس گالا۔ اَتھ خٲطرٕ پرٛاریو گۄڈٕ واریاہَس کالَس، پَتہٕ کٔرٕن محنت تہِ واریاہ زیادٕ۔ البتہ أمِس درٛاو أکِس کُلِس درٛاو أمِس اَکھ ژوٗنٛٹھ، مگر یہِ چھُنہٕ ٹیریکس گالا کینٛہہ۔ یا تُہۍ دیٖتو پَنٕنۍ راے، گۄڈٕنِکۍ ؤری چھا یِوان اَتھ کالٹی اِشوٗ چھا یِوان اَتھ گۄڈٕنِکۍ ؤری؟ کیٛاہ گۄڈٕنِکۍ ؤری یی اَتھ ییٚتھۍ کلرَس منٛز ژوٗنٛٹھ؟ اَتھ منٛز دیٖتو مہربٲنی کٔرِتھ جانکٲری۔ بیٚیہِ ؤنۍ تو، أمِس سۭتۍ چھا یہِ، أمِس سۭتۍ ما چھِ ٹھٔگِل گٔمٕژ، أمِس ما چھِ پرابلم گٔمٕژ، یا یہِ چھا، یہِ کیٛاہ اِشوٗ کیٛاہ چھُ؟ اَتھ مُتعلِق ؤنۍ تو پَنٕنۍ راے، کمنٹ باکسَس منٛز ؤنِو پَنٕنۍ راے۔ باقٕے کَرو نہٕ أسۍ مٮ۪نشَن کٕہٕنۍ چیٖز کہِ یہِ چھا، یہِ کَتھ جایہِ چھُ یہِ باغ، یہِ کٔمۍ سُنٛد باغ چھُ اور یہِ کُل کٔمۍ چھُ لوگمُت، تہِ کَرو نہٕ أسۍ مٮ۪نشَن کینٛہہ۔ تِکیٛازِ نہ چھِ أسۍ گرٛورَس سۭتۍ لَڑٲے، نہ چھِ أسۍ کُلۍ دِنہٕ وٲلِس سۭتۍ لَڑٲے، اَسہِ چھُنہٕ کٕہٕنۍ تہِ مَسلہٕ۔ البتہ اَسہِ وٕچھو یہِ ژوٗنٛٹھ اچانکٕے کہِ اَسہِ باسیو کہِ ٹیریکس گالا چھُنہٕ کینٛہہ، تِکیٛازِ یہِ چھُ بالکل وایِٹ، اَتھ چھُنہٕ کٕہٕنۍ تہِ کلر، مطلب، ریڈ کلر چھُنہٕ اَتھ کٕہٕنۍ تہِ، یہِ چھُ بالکل وایِٹ ژوٗنٛٹھ چھُ یہِ، گولڈن ژوٗنٛٹھا ہیوٗ چھُ یہِ باسان۔ تُہۍ ؤنۍ تو، یَتھ منٛز اِشوٗ کیٛاہ چھُ، وجہ کیٛاہ چھُ، یہِ کیٛازِ چھُ سفید روٗدمُت، کہِ یَتھ منٛز کیٛاہ پرابلم چھِ؟ کیٛاہ نیکسٹ ؤری آسہِ یَتھ پَنُن فروٗٹ برابر، اَتھ آسہِ برابر ریڈ کلرُک ژوٗنٛٹھ؟ اَتھ منٛز دیٖتو مہربٲنی کٔرِتھ اَکھ اِنفارمیشن اَکھ۔ أمِس زٔمیٖندار بٲیِس سۭتۍ گژھِ نہٕ غلط گژھُن کینٛہہ۔